أکس عام انسانس کس مصیبت اونک یت أکس عام انسانس کوتا تنگ یوان کر ون ہسا بلڈوزر بلڈوزرس من یت کن گاس چرائی ہند اوڑ مرل تھی اگر وان گاس چرائی پہ اس پہ بھی ات پہ ہسا چلو ہے بلڈوزر مکلوا تمس بچارس یہ روزگار یم سان نوجوان تیتہ لکھ ایم ٹیک کرت ایم اے کرت ایم فل کرت بج بج ڈگری کرت بہت تمن لسٹ کڑان شام صبح ثنان سہ لسٹ سکریپ کرت بیاکھ لسٹ نیران صبح دپان یہ ہسا لسٹ نقلی یہ لسٹ کی بے وقوف بنا رہے ہمارے بچوں کو سہشرس مزے ونان کرنجلی کرنجلی آب سارن ون رات ایل پی جی یھ بتفول کھان رنان یہ انسان بتفول اس تر ایل پی جی یس نیک ڈاے ہاتھ روپیے کھلت مے ونتو عام انسان کپر کٹ ڈاے ہاتھ روپیے ہپ سمارٹ میٹر یپر بجلی ہند بل یپر 2019 ایبروگیشن یپر بلڈوزر یپر پہلے 2019 ہوتا ہے 2019 میں کیا ہوتا ہے کہ ایک اکنامک شٹ ڈاؤن آلموسٹ کیا جاتا ہے اکنامک شٹ ڈاؤن کیا گسان کیاز کی ثنان سن انٹرنیٹ کمپلیٹلی بند کران ترن رتن لینڈ لائنس اکی سات نوان بند کرت یل سوری بی کرفیو تو لوگ لگا ہی لگا یل یت کن ساری حالات سوری کمیونیکیشن بند گو گو تم ویز بزنس کمپلیٹلی ٹھپ انفیکٹ کے سی سی آئی ونان کی 50,000 کروڑ روپیے جموں اینڈ کشمیر اکنامی یا یہ لکٹ لکٹ یونٹ دکان بٹیک سچوان کی 50,000 روپیے ہسا کروڑ روپیے ہسا درائے سانی اکنامی مز مکلو گوڑ سو ہو گیا تھو ون تھی گوڈنس سو کت سائڈس پھر دوسری بات اس کے بعد کووڈ ہو گیا کووڈ میں آپ نے دیکھا اس میں تو چلی خیر پوری دنیا کی لاک ڈاؤن رہا ایک دو سال پورے ورلڈ کی اکنامی نے سفر کیا لیکن یل اکنامی اکنامی ونان مے گو سمجھا ہا عام لفظن مز اکس عام انسانس کس مصیبت اونک یت اکس عام انسانس کوتا تنگ یوان کرنا ہر کن کت پہ یل کووڈ مکلو یل یہ 2019 ایبروگیشن یہ لاک ڈاؤن مکلو ون امس یہ دکاندار ما کھی ہا ژوٹ اکھ یہ کنٹریکٹرس ما ملہن روپیہ دہ امس وونک ون ہسا بلڈوزر بلڈوزرس مز یت کن گاس چرائی ہند اوڑ مرل تھی اگر وان گاس چرائی پہ اس پہ بھی ات پہ ہسا چلو ہے بلڈوزر مکلوا تمس بچارس یہ روزگار تم سن بچہ یم سان نوجوان تیتہ لکھ ایم ٹیک کرت ایم اے کرت ایم فل کرت بج بج ڈگری کرت بہت تمن لسٹ کڑان شام صبح ثنان سہ لسٹ سکریپ کرت بیاکھ لسٹ نیران صبح دپان یہ ہسا لسٹ نقلی یہ لسٹ کی بے وقوف بنا رہے ہمارے بچوں کو سہشرس مزے ونان کرنجلی کرنجلی آب سارن سانین بچن کرنجلی کرنجلی آب سارن ون ترو تھی یہ ون مکلو یہ لینڈ ایویکشن کرک پاگل بلڈوزرو ساری ٹھنک مکان ول ول گھر ول ول پتہ دپک الیکٹرکسٹی یا بجلی اسہ امچ وائر یہ ہسا کرو انسولیٹ ات پہ ما لگہ کھانا لنڈ چھنا ٹھیک مکلو چلو آپ نے انسولیٹ کر دیا وائرس کو یل تھی وائر انسولیٹ کرو یل تھی سمارٹ میٹر لگو ام پہ کیا گسم ون ون ہسا آئیس بجلی واریا بچت ژور گئی کم سمارٹ میٹرز لگ ون ہسا گھس بجلی اس کمر یتہ یونٹ امیک بل ہسا گھس کم اخ یونٹ اگر ترین روپین اس ون ہسا گھس یہ ڈوڈس روپیس یہ یونٹ تت کیا کورک تک ثنک یوتا پرائز یونٹس اس اکس بجلی ہندس یونٹس سہ نوک ڈبل کرت ٹھیک ثنک اکس عام انسانس تپر تاون ون رات ایل پی جی یھ پہ یہ بتفول کھان رنان یہ انسان بتفول اس تر ایل پی جی یس نیک ڈاے ہاتھ روپیے کھلت مے ونتو عام انسان کپر کٹ ڈاے ہاتھ روپیے ہپ سمارٹ میٹر یپر بجلی ہند بل یپر 2019 ایبروگیشن یپر بلڈوزر یپر اکنامی کا کوئی اکنامی ہند کن دور دور تک کوئی پلان نہیں ہے
وۄنۍ یُس آخری چیٖز اوس وۄنۍ دَپہو اِنسانَس وۄنۍ کیٛاہ کَرو کیٚنٛہہ کُچھ تو رِعایت مِلے اِس اِنسان کو یہِ آسہِ ہا وۄنۍ وَنان ترٛیشہِ دام دِنَم ترٛیشہِ دام ترٛایہِ مےٚ کانٛہہ عام اِنسان اَکھ غریٖب اِنسان ییٚمِس گَرٕ بار چھُ پالُن ییٚمِس عیال چھُ پالُن یہِ آسہِ وۄنۍ وَنان مےٚ ترٛایہِ ہا کانٛہہ ترٛیشہِ دام تَتھ آیَس بیٛاکھ نوٹِفِکیشَن وۄنۍ ہَسا چھُ یہِ پرٛاپَرٹی ٹٮ۪کٕس دیُن سُہ پرٛاپَرٹی ٹٮ۪کٕس چھُے نہٕ دیُن پٕلِنتھ ایریا کِس بیسِزَس پٮ۪ٹھ اگر مکان چھُے زٕ پور پٕلِنتھ ایریا گوٚو یوٗتاہ یہِ مطلب پٕلِنتھ کٕن یَتھ چھُے بیٚیہِ دوٚیِم پور ایڈ کٔرِتھ ڈَبٕل اگر ترٛےٚ پور تیٚلہِ ٹرٛپٕل تَتھ پٕلِنتھ ایریا وۄنۍ چھُ پرٛاپَرٹی ٹٮ۪کٕس أمِس دیُن مےٚ ؤنۍتو حظ اَکھ عام کٲشُر تُہۍ ترٛٲیِو دۄن سیکَنڈَن خٲطرٕ کہِ بہٕ چھَس نیشنَل کانفرنسٕچ سپوکٕس پٔرسَن دۄن سیکَنڈَن خٲطرٕ مَشراوو أسۍ یہِ مےٚ ؤنۍتو کامَن سٮ۪نٕس کہِ حِساب سے بات کَرتے ہیں اَکھ عام اِنسان کوٚت گژھِ اَکھ عام اِنسان کَرِ کیٛاہ ریٚونیوٗ کا کوٚی ذٔریعہ ہے نہیں اِس کے پاس نوکریاں سرکار دے نہیں رہی ہے پیسہ کہیں سے آ نہیں رہا ہے مارکیٹ ٹھپ ہے اور اس کے بعد یہاں سے ٹیکس پہ ٹیکس بجلی کے بل پہ اضافہ سمارٹ میٹرز پراپرٹی ٹیکس بلڈوزرز کورٹ کا خرچہ مجھے خدا رہا بتائیے ایک عام انسان کہاں جائے ایک عام کشمیری جو یہاں پہ ہے وہ جائے کہاں ییمس یہ عیال پالون چھ یہ گژھ کوت یہ کری کیا یہ کھیی کیا مےٚ ؤنۍتو یہِ چھس بہٕ یُس آزٕچ یہِ گورمنٹ چھِ یہِ چھس بہٕ یِمن سوال کران